صحابہ کرامو کس پٲٹھۍ کٔر قادر رسول رحمۃ صلی اللہ علیہ وسلم سۭتۍ؟ گۄڈٕ ٲسۍ تِم وَنان فدا کا امی وابی، فدا کا امی، میون مول موج لگنے ہس قربان. یِم صحابہ نبی رحمتس مول موج قربان کرن، تِم کوتاہ محبت آسن کران. اچھا مزاق باسان یہ، اسہِ کٔر میلادٕچ محفل، مےٚ چھُنہٕ باسان تۄہہِ آسیو میلادُک اعلان بوٗزمُت. شتلوِس منٛز چھِ ییٖتی نفر، مگر نٮ۪صف پارٹی آسہِ گامہٕ گامہٕ پھیٖرمٕژ. ہیو یہِ چھُ بِتِیَن ہُنٛد پروگرام، أڑۍ آسَن وَنان یہِ چھُ بریلویَن ہُنٛد پروگرام، أڑۍ کینٛہہ تہِ ٲسِن. بہٕ وَنو تۄہہِ باٹنی، کیاہ باٹنی، یِم کٔژ لفظ چھِ باٹنی؟ وَنو مولانا گۄڈٕ لیکھ غلط گژھی. شیٚیہِ چھےٚ؟ تیٚلے گوٚو ٹھیٖک، تیٚلہِ چھُو تۄہہِ پوٚرمُت کیاہ تہِ. باٹنی شےٚ لفظ، مگر اتھ باٹنی یس منٛز چھا شیٚیہِ کتھ لیکھِتھ؟ یہ تو یہ ایک سنگل نام ہے، یہِ چھُ اکھ ناو. مسجد، مسجد چھُ اکھ ناو. حمام چھا مسجد؟ المٲر چھا مسجد؟ دارِ چھا مسجد؟ تھم چھا مسجد؟ مسجد کیاہ چھُ؟ دَپ یہِ سورُے چھُ مسجد، یہِ کیاہ چھُ؟ یِتھے پٲٹھۍ دیٖن چھُ اکھ لفظ. ییٚلہِ یہِ دیٖن ژھانڈو أسۍ دیٖنس منٛز وَسو، پتہٕ لگن یِم سٲری چیٖز اَتہِ، سمجھے آپ؟ یِم سٲری چیٖز لگن اَتہِ. تُہۍ چھِو کران کنسنٹریشن وٲڈس پٮ۪ٹھ. باٹنی چھُ اکھ لفظ، اتھ پٮ۪ٹھ چھُوا تُہۍ زیادٕ زور دِوان کِنہٕ یہِ اتھ اندر لیکھِتھ چھُ؟ یِتھے پٲٹھۍ تُہۍ چھُوا دیٖنس پٮ۪ٹھ زور دِوان کِنہٕ یہِ دیٖنس منٛز چھُ؟ یہ سوٗنٛچو آپ. مگر بہٕ کرٕ تۄہہِ گُزٲرِش، بے شک ییٚلہِ اِبتِدا گوٚو نہ رسولِ رحمتُن ہُنٛد اعلانہِ نبوت پتہٕ اِبتِدٲیی محفِلِ رسول ییٚلہِ لٔج، تَتہِ اوس نہٕ گامو گام، تَتہِ ٲسۍ مۄختصر کینٛہہ لفظ. یِتھے پٲٹھۍ مےٚ باسان، اگر نہٕ مےٚ بیادبی گژھِ، گۄڈٕ چھُ مےٚ رحم گژھان، مےٚ چھُ حیا گژھان یِمن سفید ریش بُزرگن برونٛہہ کِنۍ یہِ کَتھ کَرٕنۍ. مےٚ باسان شاید چھِ تُہنٛدِس شُتلوٗوَس منٛز محفِلِ محمد عربی صلی اللہ علیہ وسلمٕچ اِبتِدا، تیٚلہِ چھُ تۄہہِ مُبارک. میون خۄدا کٔرنو عزت عطا، بیٚیہِ پھرٲیِن تُہُنٛد خانہٕ، ربی کریٖم کٔرِن تُہنٛدٮ۪ن اولادن برکت عطا، تۄہہِ برکت عطا. تیٚلہِ چھِ یہِ آز گۄڈنِچ محفِلِ محمد صلی اللہ علیہ وسلم. اب آپ دیکھنا کہِ کِتنا ریولیوشن، کِتنا انقلاب آپ کے شکلو میں آئے گا. اور یہ یاد رکھنا، جو اس محفل کے خلاف باتیں کرے، جو میلاد کے خلاف باتیں کرے، نعت کے خلاف باتیں کرے، نبی پاک صلی اللہ علیہ وسلم کی محبت کے خلاف باتیں کرے، تٔمِس چھُ وعید سوٗزمُت خۄدایَن. تٔمِس سوٗز اللہ تعالیٰ ہن وحید، اِن شانہِ اکا، یہِ چھا چٲنۍ ڈیوٹی کِنہٕ خۄداے سٕنٛز ذِمہٕ دٲری کیٚمۍ رٔٹ؟ اگر بہٕ کرٕ نا کٲنٛسہِ روب داب، بہٕ دِمہٕ کٲنٛسہِ دھمکی، یہِ نفر روزِ کُنہِ جایہِ زٔمیٖنس تل ژوٗرِ، مےٚ چھا پاے یہِ کِتھ پٲٹھۍ لگہِ اتھِ، یہِ روزِ یا یہِ کرِ میانہِ کھۄتہٕ ہاے فاے نفرس سۭتۍ رٲبطہٕ، سُہ تٔمِس اتھِ کرنایہِ مےٚ اورٕ دھمکی، بہٕ ہٹہٕ پانے پتھ. دھمکی دِوان خۄدا دُشمنانہِ محمد یِم چھِ، تِمن دِوان دھمکی کُس؟ وۄنۍ کَتہِ روٗزِو ژوٗرِ؟ وۄنۍ کُس بَچایو؟ وۄنۍ بَچایو اَکُے چیٖز، اَکے چیٖزُک ذٔریعہٕ چھُ کہِ خۄداے سٕنٛدِ غضبہٕ نِش بَچنُک ذٔریعہٕ چھُ محبتِ رسول اللہ، ناتِ رسول اللہ، عشقِ رسول اللہ. أسۍ کیازِ چھِ یِم محفلہٕ کران؟ بٔڑٕ شخص چھُ بِہِتھ، أمِس آو جوش، گٔر آز نیرِتھ نارٲے تہٕ بٔڑٕس کیو اَتھ سۭتۍ. اللہ تعالیٰ پانے فرماوان، دَپان میٲنۍ آیات ییٚلہِ بوزان چھِ مومِن، تَخشعِر قُلوبُہُم وُجُلُودُہُم، فرماوان یِہنٛد دِل یُس چھُ، یِہنٛدۍ شِل یِم چھِ، یِہُنٛد وجوٗد یُس چھُ، رونٛگڑے کھڑے ہو جاتے، جلال چھِ یِمن یِوان نیٖرِتھ، ایمانُک جلاو چھُ یِمن یِوان ییٚلہِ خۄدا سُنٛد ذِکِر چھُ بوزان. اللہ تعالیٰ فرماوان میٲنِس رسولِ کریٖم صلی اللہ، دَپان میانہِ حبیٖبہ بہٕ بوزناوے نبیَن ہُنٛد ذِکِر، بہٕ بوزناوے نبیَن ہٕنٛز بٔڑۍ بٔڑۍ ؤنِو سَمجھدار، تاکہِ تُہۍ تٔرِو یَتھ گامَس پَتہٕ فِکرِ، بہٕ بوزناوے نبیَن ہُنٛد ذِکِر. خۄدایا کیٛازِ فرماوان مانو سب تہٕ بِہی فو آ دَٹا، اَمہِ ذِکرِ سۭتۍ کَرٕ بہٕ چون دِلے مُبارک مضبوٗط. یعنی قرآن چھُ وَنان نبیَن ہُنٛد ذِکِر بوزٕنۍ، خصوٗصاً سید الانبیاء،
تمام نبین ہوز یو سردار آئے ایم سن ذکر بوزن سایت کیا چکا سا دل گسا مضبوط کیا ونیو کریو کا دل گسا دل اسمنز کیا چکا کان گسان مضبوط گسن اچ گسان گسن دل اسمنز کیا دبان توہن زو نیچرل سائنس کیا تیس وننچ اکارڈنگ دی سائنس دبان زندگی یو سوری چھ سکات منچ دل اسمنز اللہ تعالیٰ فرمان بگرتا ہن دل مضبوط ٹھیک شاید ایمانک مرکز کیا چکا ایمانک مرکز کیا زندگی ہند مرکز کیا چھو دل ایمانک مرکز کیا دل یہ گو مضبوط سورے گو مضبوط مگر گس کم سے ذریعہ کیا چھو خدا بچائن کانش دلس پریشانی کانش دل دلس حرکت گسان بیٹنگ یات ونان دلس دود اس کت گسو ڈاکٹرس نش ڈاکٹر کیا دی تور دوا یل کھمو تیلی گسوا ٹھیک خدا شافی الامراض ربی کریم فرماوان مرکز ایمان دل یہ دل کریو ٹھیک یہ کریو مضبوط خدا کس پاٹ دپان نبین ہند ذکر کر یل نبین ہند ذکر کر دل گس ٹھیک تو مرکز ایمان دل ایمان گس پانے ٹھیک ویم بیوقوفن ڈاکٹرس نش دوا اون پتروں کولی اگر سو موت تی مورا پن پان خودکشی کن سو موت اسلامی موت خدا ونا تہن دل کر بہ نبی ہند ذکر سے زند اس کران پنس ٹٹس حبیب سن ذکر اس بوزا ام سن شان اس ونا لوکن ہو محبت ترانا یو تہ یل اس ونا ادب رسول اللہ صلی اللہ علیہ وسلم محبت رسول اللہ صلی اللہ علیہ وسلم دین رسول اللہ صلی اللہ علیہ وسلم یا چھ پت وار یا تنظیم برانچس درام چھ تم یم یم ذکر نش رکاوان اس ہیکو نہ تمن کہین کر بس بون تہ یہ اس ہیکو نہ کہین کر محمد عربی یل اکیلا اوس تم سند خدائن کور سوری عرب کنورٹ بنائن عاشق رسول اللہ صلی اللہ علیہ وسلم سمجھے آپ تہ ما پائے طائف کس مودانس من لگایا کن رسول کریم صلی اللہ علیہ وسلم دپان یوتا خون مبارک آو کہ بوٹ اس چپل مبارک لگت رسول کریم سو پائے مبارکن ست بالکل چپکیامت خون کے ذریعے نبی رحمتس نش آئے ملک خدا سند طرف امن حض دمو سزا امو دیتا تکلیف محبوب خدا محمد عربی صلی اللہ علیہ وسلم یمس محمد عربی اس پر پان چھ درود پڑا حضرت اللہ جل شانو ای مینو ملکو نیرو محمد عربی صلی اللہ علیہ وسلم ملک آئے جبریل آو خدا ونا چھو اے محمد خدا چھ ونا ون و کیا چھ میمن کارو نبی رحمت تل دست پا دبک اللہ مہدی قومی فینہو لا یعلمون خدا اے مینس قومز دی میون انٹرڈکشن لکھ چھ ونا مینس قومز دی ہدایت دا واٹ مینس آف دی ہدایت کیا معنی ہدایت اس روز ہدایت ہدایت ونا پتہ ہی چھ ہدایت کیا انٹروڈکشن آف دی ریلیجن رائٹ انفارمیشن آف آل مائٹی اللہ خدا سند طرف یوس خدا ام لگاون نہ بھی کن ات کیا کر امن ہے ابو جہل چھ ونان محمد عربی چھ شاعر امن ہے ادبا چھ ونان محمد عربی چھ دیوان امن ہے شعیبہ چھ ونان محمد عربی صلی اللہ علیہ وسلم چھ جودوگر لگاون نہ کن ات کیا کر امن ون تو محمد عربی کس یم تو یم زانن محمد عربی کس یم لگاونا کن یم دو یمو زون یم دو نہ زانا اس تم دو کیا لگایا پت لار آئے شر تر کن لتھواون لتھواون اون صحبین پانس ست رسول کریم صلی اللہ یعنی پکت تہ ہوک نہ ٹوٹ حبی تم دہ اس زان یم دہ زونک تہ پتہ زنت کیا کرو تھکن دار حس ات بخاری شریفس مز آو فرما میون حبیب یل اس وضو بناوان صحبن اس دب گسان ہو صحبو تہ کیوں لڑائی کران دپان اس توے لڑائی کران اس رٹو تبروک کیا رٹو ونیو کیا رٹو ہو کیو تبروک دپان نبی ترائی کلکس اس رٹو نبی ترائی تھوک اس رٹو نبی کر پنن بینی مبارک صاف اس رٹو امام بخاری رحمت اللہ علیہ اٹ از اتھنٹک حدیث اینڈ اویلیبل ٹوڈے آلسو ان دی آل سیکٹس آف دی سکولس اینڈ تھاٹس
ہر مکتب فکر کے عقیدے اور ان کے سکول میں موجود ہے یہ. جہاز امام بخاری فرماواں فدلک بہا وجہہ وجلدہ صحاب اس نبی سنز کولکس رٹت پتہ کیا اس کران دپان بتھس تو پانس اس متھان لیوان کھوان چوان متھان یم دو نو زونک تم دو کیا کرو یم دو زونک پتہ کیا کرو ہاں شتلو کیو ونا تہ تی نوز بلا اتپور گسو یمو نبی رحمتس اڈی کن آس دو پتہ اس مومت تمس کوتو افسوس گس معاشرے کس مدانس من یل نبی رحمت پن فتح جنڈ ہیت آس پکان پور کائنات آس نبی رحمتس پت پت پکان ابراہیم آس پکان موسیٰ آس پکان عیسیٰ آس پکان یعقوب آس پکان یوسف آس پکان ادریس آس پکان ذلکفل آس پکان ساری پیغمبر آسن پت پت پکان ملک آسن پنس گیراوس من پکنوان رسول کریم صلی اللہ نبی رحمت فرمان مینس اتس من آس لواء الحمد ام دو کر بحمد خدائی سود اور خدا کر حمد محمد الرسول اللہ. بس وہاں صرف دو باتیں ہوں گی معاشرے کس مدانس من بہ کر خدا سن حمد خدا کر مین تعریف خدا مقام محمود یت ون حمد مقام ونو سا یارو پوز ون سنا قشر پہ ونان اہ آو دار کن انس بلا تشبیح بلا تمثیل تھی یت نعت پران تھی یت نار لگاوان تھی یت درود پران تھی یت نماز پران تھی یت ساری کام کران ام پت یم دہ تھی معاشرس من ملاقات گسو رسول اکرم صلی اللہ تعالیٰ کرین اس ملاقات عطا اس تھوین تھی جنڈس تل اس لکھ کڑنا لک اس بدتی ونان لک شرکی ونان لک یم لکھ ثارک رسول کریم صلی اللہ علیہ وسلم یم بادرات ونک نبی رحمت صلی اللہ علیہ وسلم خدا سندس محبوبس مفتی منظورس کیا ات یہ کس معنی تھوا ام سن کیا ذاتہ ات یہ دو اس مشرقس مدانس من رسول رحمت صلی اللہ علیہ وسلم جمل ست آسو ہو نفر ون دپو افسوس ہائے میانی خدایا مے آسے تم دو امس ست نعت شریف بند روٹمت مے آسے امس ست درود شریف آلو دتمت آز آسا بت آز آسا بت ام ست ہو آز محفل رسول اکرم صلی اللہ علیہ وسلم یہ مذاق ونان تھی سی حکایت یہ مفتی منظور کن جائے کن کتاب مز اختی مختی کتاب مز یہ قرآن ڈائریکٹ قرآن اور قرآن ہدایت یہ حدیث حدیث ہدایت آپ کے اور میرے گھر کی کوئی بات ہدایت نہیں ہو سکتی فیصلہ قرآن و سنت کا میلاد مناؤ ذکر رسول اللہ صلی اللہ لوگ ونان میلاد کت آو صحابہ منوا ونان میلاد بنے گو اس تھو ناو ذکر رسولس میلاد کت نبی رحمتن ہن یاد کرو نعت شریف پروا درود شریف پروا دیز آر آل پارٹس آف دی میلاد یم ساری میلادک اجزا اصل چیز ذکر رسول کیا ذکر اس مٹاو میلادک ناو اس تھو ناو ذکر رسول تیل ایوا تھی یہ میلاد منا دپا آ تیل یمو امک مطلب گو بویا تیل ناوس ست چیڑ کت ساوس بہ دم تم مثال تہ مزید نوجوان اگر تہ قرآن پورمت تو مرحبا اگر نو پورو خدا کی قسم وقت پشت ودیو پت سمجھا انگریز آئے تنگ دوا کھی ونان ڈرگس کرک استعمال آرام آو نی تم کہین اخر کار چھو تہ پتہ انگریزن من کیا ٹرانسلیشن کورک مولانا روم سندس مسنویس تو مولانا ڈاکٹر اقبال صاحب نس کلامس سہ بوزنوک انگریزن تمن آو چین مگر تو تہ آک نہ قرار کی کیاز کی مولانا روم صبن شاعری ڈاکٹر اقبال صاحب یہ اس انفارمیشن ٹو واٹ از دا ہولی قرآن یہ اس انفارمیشن اگر کسی کام کو سکون چاہیے تو قرآن پڑھے اور محمد عربی کی لائف پڑھے انگریز گئی مجبور تمو رٹ قرآن تم لگ قرآن پڑھنے قرآن پری پری پن تد پن تگ اس پن مطلب تم ساری مطلب وچ کتھ قرآن قریب انہوں نے سکون پایا اور ٹھیک ہو گئے انگریز ٹھیک ہو گئے. اگر آپ قرآن نہیں پڑھتے تو میری گزارش ہے قرآن پڑھو. قرآن پڑھنے والا بڑا سل بلند ہے اس کے لیے دعا ہے دعائے رسول اللہ صلی اللہ علیہ وسلم.
وخشوانا ميلاد يكجا گڈ گوا قران نازل کن تورات منو ها ویری گڈ گڈ گوا قران نازل کن انجیل ایتھا میں سنیا دا پہاڑی پرا بھی ان خاصے تے کون کون ماشاءاللہ ماشاءاللہ ٹھیک ہے توریت ہے انجیل ہے زبور ہے پہلے قرآن لتھا یا تورات یا انجیل یا زبور ماشاءاللہ مگر لتیاں کتھوں کس کولوں لکھتے ہیں ویری گڈ یہ گو پریم تو روزو سب کریت کشیر ٹھیک چھا یہ اس میں ماشاءاللہ چیک کرو وچ ایم دیت جواب کھڑ کھڑ مگر یہ لی اور نہیں یہ لس نیو تو شو پتہ اس کشیرن کیا چھ کگی اس یو گجری نہ دیت جواب گجریس گجریس تو کیا اللہ کے ہاں کوئی گجر اور کشمیری نہیں چلتا ہے کوئی رینک نہیں ان اکرمکم عند اللہ اتقاکم رب نے فیصلہ کر دیا میرے یہاں تو عزت اسی کو ملے گی جو زیادہ تقوی والا ہوگا زیادہ اللہ کے قریب ہوگا ناموں سے کوئی نہیں حضرت نوح کا بیٹا جو ہے گرک ہو گیا حضرت نوح کی بیوی گرک ہو گئی نہیں ہوئی کیوں نسبت تو تھے باپ تو پیغمبر تھا لیکن بیٹا گدار تھا گرک کر دیا اللہ ایسے ہی میں آپ سے گزارش کرتا ہوں بکرو تحت گزارش پڑھن گس لکھن گس سوال چھو نبی پاک صلی اللہ علیہ وسلم یل زاو جب نبی پیدا ہوئے اس وقت مسلمان کتنے تھے کتنے مسلمان تشلک بناو بیوکو کیا بناو میلاد دی تو ثابت کر یل نبی رحمت صلی اللہ علیہ وسلم ہن میلاد سب دیاو تم تو ایسا یہود عیسائی کن مسلمان ویری گڈ ونیو گڈ اس یہود چ ونا موسی علیہ السلام بنی اسرائیل چ ونا داؤد علیہ الصلوۃ والسلام نس قوم ٹھیک چھا گڈ آئی بنی اسرائیل اس کتاب بذریعہ داؤد علیہ السلام زبور کیا زبور پتہ ہے موسیٰ علیہ الصلوۃ والسلام تورات پتہ ہے عیسیٰ علیہ الصلوۃ والسلام انجیل ژورم کتاب کیا چھ قرآن مجید قرآن اوسا تم دو نازل گومت یم دو پد گو رسول کریم صلی اللہ علیہ وسلم کچ وہر گو پد یہ قرآن کچ وہر گو نازل پد گسن پت کچ وہر گو قرآن نازل چچی وہر کچ وہر ونیو بیٹ سوال گوسا قرآن اس گسن کن سوال گوس گسن زبور تورات انجیل اویلیبل کم کتاب آز ہاں زبور انجیل اگر خدا میلادک ذکر کرے سو گوسا قرآن اس میں کرن کن تورات انجیل زبور اس میں گڈ چھ خاندر کران کن گڈ چھ تیاری کران کن تہندس گامس میں گڈ خاندر کران پتہ تیاری گڈ اس نا میلاد سبدن وول ہاں مگر میلاد یل سبدن وول اس امیش تیاری اسا گڈ تھاوی کن گڈ اس میلاد کرو ونیو بھائی خدا ان تھو زبور اس من تیاری انجیل اس من تیاری تورات اس من تیاری یمائی کتاب آئے گڈ اس یم دنیا اس من داؤد علیہ السلام پنس قوم اس ونا نبی آخر الزمان انو تشریف انتظار کرزو ایمان انزو تمس پہ مدد کرزو سا چھ محبوب خدا سا چھ نبی ان ہن سردار سا اس رحمت للعالمین سا اس آخری نبی تم پتہ اس نے کہا دیٹ مینس آخری بادشاہت یس دنیا اس من چھ آخری تاج داری یس یت کائنات اس من چھ یمس انڈر نبی تی آسن یمس انڈر انسان تی آسن یمس انڈر جن تی آسن کل تی آسن یمس انڈر جمادات نباتات شجرات یم تی چیز چھ تم ساری آسن تمس نبی اس انڈر تمس چھ ناو محمد داؤد علیہ السلام کران بیان تلا پرسو امن واحدن جو آپ کو کہتے ہیں میلاد نہیں ہے ان کو پوچھو زبور میں ایسا ہے ان کو پوچھو تورات میں ایسا ہے ان کو پوچھو انجیل میں ایسا ہے اگر وہ بتائیں نہیں ہے تو مفتی منظور کو آپ داڑھی سے پکڑ کے لائیں کہ ارے جھوٹے ہماری مسجد میں آ کے آپ نے کہا تورات انجیل زبور میں یہ سب باتیں ہیں اور آپ جھوٹ بولتے ہو آؤ ثابت کر کے دے دو تشا پتا ہون چوری ہون وار یا کیش ونا خطرناک آئی چپس اگر تمہیں سچ کھنڈ آؤ لٹ گلوا
پوز چھا ادھائی پوچھ ایس پیٹ چھو واریا اور یہاں حمل کرنے ہیو بیتیو ینے صحابہ اکرامو کوری ینے کوری تائی ماں پتا یہو دن آن بڑی بڑی علم اس وات پیٹ بیت کھام لائیت تیمو اس پرموت تورات اس میں یپر نیر تجارت کرنے محمدی عربی صلی اللہ اس کرو ملاقات تائی ماں پتا عیسائین ہن بڑی بڑی مولوی اس جنگلن منز بہت یپر بوزمت اسک یپر نیر محمد عربی صلی اللہ علیہ وسلم اشانو تمس پٹ ایمان پنن اولادن اسک ون تائی ماں پتا ملت ابراہیم ایک بڑی بڑی عالم اس انتظارس اور تم اس ونا محمد عربی ان تشریف پنن اولادن اس وصیت در وصیت کرا وصیت در وصیت کرا اڈو اس خط لکھمت رسول کریم صلی اللہ یا سدی اس گمت اس خط ایمان ایمان واتن واتن محمد عربی صلی اللہ تو میلاد کن کو منانا تھا مسلمانوں کو یا یہودیوں کو تو یہ چھونا بھی مسلمانوں کو مسلمانے سجی وہر بنی ہوئی یل نبی پود گو ایم سن خوشی کے مزگ ساس یہودین نز مناسب نز خدائن کیم سوز انفارمیشن سوز خدائن سوزن کیم یہودین انفارمیشن سوزن عیسائین انفارمیشن سوزن بنی اسرائیل تم ایس سری کیا چھ ونان نبی کریم صلی اللہ علیہ وسلم ہن ناو ہیوان نعرہ دیوان دعا کرا تائی ماں پتا بنی اسرائیل یل جنگس میں پھسا اس تم کیا دعا اس کرا یہ ماں شو بوزمت جنگس میں یل پھسان یم یہود تم ایس ونان خدا وسیلونی نبی المبعوس خدا یس انوال نبی شو سونی وسیس اس کر تو کامیابی آتا قرآن ونان تم ایس نبی رحمت وسیلانا کامیابی اس سبدا موسیٰ علیہ السلام اس نے وسیلانا عیسیٰ علیہ السلام نہیں داؤد علیہ السلام کو نہیں ابراہیم علیہ السلام کو نہیں بلکہ تم ایس تمن اس پتہ کوتا مرتب چھ مرتبہ رسول اکرم صلی اللہ وسیلہ سانا نبی رحمت ہن ذات یل کہ پنن پیغمبر تہ ایس مگر نبی سن ذات خدا ونان تم ایس کامیاب گسان مشن فکر تران کس کاس تمبر شو یت کس نفرس ورمل کس شہر کس تمس نفرس یم کلم پریت تی نبی سن وسیل ریجیکٹ کو یہ میرا سمجھ نہیں آ رہی ہے مجھے کوئی یہ سمجھا نہیں سکتا ہے روئے زمین کا کوئی شخص کہ نبی کا وسیلہ کسی بھی حالت میں ریجیکٹ ہو جائے اس کران کوشش اس پرو نعت شریف لکھن نبی اس قریب اس ونان اس پرو درود شریف لکھن نبی اس قریب اور ایوان جنگلو کیا چھ ونان رام ہون تت پٹ ستراوا اکوئی کہ تو لوک کسا مختلف ہا وش سیت پٹ یاد تھجو رام ہون تی کریاو یم ساتن رام ہون رٹا اکس کیا چھ ونان پہلے ساوچ پہل لوک تمس لائنے دونا ہے رام ہون اترا ساوچ جل دمان رام ہون ون سب کر رام ہون دیت جواب پہلا تھی پتا یہ میس قسمت پہل کر دپان او خدا مین رام ہون کرا کت رام ہون جانور کریا کت دپن پہلا ٹھیک ات پہ تعجب کر مین کت بوزنس پہ یہ نا بوڑ تعجب یہ خزر کل خزر گامس من خزر باغس من بچہ زامت اس ریت وادن ہن خبر بروٹے ونان سہ بچہ اس محمد رسول اللہ سمجھے آپ نبی کے بارے میں تو جانوروں تک کو اللہ تعالیٰ نے انفارم کیا لیکن سنس دور من نوئی اخ مسئلہ کلمہ تہ پار بادرات تہ ون کلمہ تہ ون دپ خدا برابر مہ کرو تہ ما پائی تہ باسان نبی گوزا خدا برابر تہ مز کس زاو سہ ماج اس فیت ان پتہ کرے چک نبی سن عزت کوتا ہے کوئی اللہ تعالیٰ فرما ورفعنا لک ذکر اے نبی چون شان کور میں بلند ون سے اندازہ کون لگا سکتا ہے نبی کی عزت کتنی بلند ہے اندازہ کون لگا سکتا ہے اوئے اللہ کہہ رہا ہے اوپر دیکھو اللہ تعالیٰ فرما رہا ہے میں نے نبی کی شان بلند کی اندازہ کون کرے گا خدا سندس بارس میں کروا تو انداز تہذ عقل پانچن منٹن من فیل گا آپ کیسے کہہ سکتے ہو ہم نبی یوتا مانا خدا ست رلا ون سا تہ من کس کس خدا سند امتی ون چھ تہ یہ پتہ امتی کم سن ہے مین بزرگ تہ کیا ناو یہ دارالعلومس اس یہ ممبر تھی کیا اسم شریف یہ نصیر صاحب یہ کیا ناو تھی تھی ہاں نصیر احمد نصیر احمد صبن ون امس پائے امتی تو بندس من کیا فرق
بند کہن چھو تہ تہ مز کس کس نبی پاکن ہند بند تہ ون کہن ات ترو فکری امتی شا خدا سند آسان کہ نبی سو خدا بوگرو یہ بندے اللہ کے سب ہیں لیکن جنہوں نے ایمان لایا وہ امت محمد ہیں تم کیا چھ تو شرم آنی چاہے نا اس امت محمد کو جو محمد کی تعریف سننے کے بعد کہہ رہا ہے کہ اس نے اللہ کے ساتھ اس کو ملا دیا بھائی تم کون ہوتے ہو یہ اندازہ کرنے والا محمد کا مرتبہ کتنا ہے آپ کو چھوٹی سی ایک بات بتاؤں گا گڈ چنت اتھ سی رود مزی ہل یہ کیا مولوی جنگ ام کھت خطرناک جنگ گھس یم ساتن دجالی دجال ہائل تم تم کرتب دجال ہائے تم تم کیا ونان کرتب تم تم جودوگری ہند معاملات مگر نبی رحمت فرمان صلی اللہ فرمان جو دجال ہائے اکس اتس پہ جنت اکس پہ کیا ہے مگر دپان تم سون جہنم گو جنت تو جنت کیا گو جہنم دپان یمس یمن سے جہنم اس ترائے تم آسن مومن کیا آسن مے باسان یل تہ کرو تھل خدا کرنو محفوظ توے ہشنو نبی رحمۃ اللہ اللہ میں نیاز بکم من فتنتی مسیح دجال خدایا دجلی فتنے دش نجات دجال کہتے ہیں دھوکہ دینے والے کو جب بڑا دجال آئے گا چھوٹے تو اس نے چھوڑ دیے ہیں جو دھوکہ دے رہے ہیں اس امت کو قرآن پڑھ کے دھوکہ دے رہے ہیں حدیث پڑھ کے دھوکہ دے رہے ہیں جبے اور کبے پہن کے دھوکہ دے رہے ہیں نبی سے دور کرنے کی سازش کر رہے ہیں یاد تھے جو کبھی ایسا بھی ہوتا ہے کہ آپ کو کوئی قرآن کی آیت سنا دیتا ہے آپ سمپل لوگ ہیں بےچارے تشو گا خوب دبا ایم تہ پورنا قرآن تشا پتا شیطان دے کہ صاحب اس آیت الکرسی مولوی صاحب تشو پائے شیطان دس آیت الکرسی کمس صاحب صاحب ترو یل نبی رحمتن ونس دس ہے آج اس سوری سن یور منشن دن تھپ کر دون دون ترین دون آس لگاتار اکہ دہ ترون دمہ دہ تریمہ دہ سوچن نہ آج نمن بہ یہ ژور نبی پاک صلی اللہ علیہ وسلم ایم ونس دس ہے مت کر تم یہ کھار مے لکٹ لکٹ بچہ گر مہربانی کرت بہ دمہ عرشک وظیف مے ترا تو یل دس ون سا کیا دس پار اللہ لا الہ الا اللہ ولی القیوم لا تاخذہ سنۃ آیت الکرسی صحابی آو دس ہے دس ہے مے پائے آج تہ ون تو نہ کی کیا حالہ چھ کیا کرو تمس ست یا رسول اللہ صلی اللہ علیہ وسلم مے حض مے دی حض معافی مے حض آو تمس پہ سخ آر تمس کور زار پار بی حض دتن عرشک وظیف دس کیا وظیف ایم بوزنو آیت الکرسی صحابین دس بے شک یہ عرشک وظیف مگر تشا پائے سہ کس اس دس نہ سوز ات غریب نفر دس نہ سوز شیطانی رجیم کبھی شیطان آپ کو آیت الکرسی لے کے بھی آئے گا نماز لے کے آئے گا قرآن کی آیتیں لے کر آئے گا لیکن آپ ایسا نہیں کرنا کہ اپنے ایمان کو بیچ دو تو رسول اکرم صلی اللہ علیہ وسلم سے وابستگی اس یاد تھا وہ جس کی وابستگی نبی سے نہیں ہے یہ یاد رکھنا چاہیے ہزار بار کلمے کے باوجود وہ مسلمان نہیں ہو سکتا اللہ تعالیٰ نے کر ان پار موسیٰ علیہ السلام چھو پیغمبر سہ کر خوشی نبی سنز خوشی یل کہ تمس یمس اس ظاہری ملاقات ہی گسو عیسیٰ علیہ السلام کرن خوشی ابراہیمن بنو کعب علیہ الصلوۃ والسلام خدا ونس آ ابراہیم منگ مزور کیا شک منگان ز بنوت میون کعب بکرت خوش منگ مزور کیا شک منگان یہ ونا خدایا ربنا وباس فیہم رسولا خدایا امن من سوزتن پن محبوب امن من سوزتن توی نبی رحمت پود گو ٹھ حبیبن ون دن بس دعائے ابراہیم بہ کیا چھس دعائے گویا کہ ابراہیم علیہ السلام تہ اس کران تعریف رسول اکرم صلی اللہ علیہ وسلم تو اس لیے بہ کر تہ گزارش کہ نبی پاک صلی اللہ علیہ وسلم ہند عظمت ون چھ گسان ات عظمتس مز واریاہن چیزن مز کنٹرڈکٹ اس ونان مثال اس مز چھ آسان واریاہ نفر نعت شریف تہ پرن تم اوراد شریف تہ پرن تم دعائے ثبوت تہ پرن تم باقی چیز تہ کرن تم ممکن چھ کانہہ ما آس تہ مز تیتھ تہ نفرا اس پہ نمازن مز سستی کر پہ آس نفر واتا ہو یہ گئی سہ دعوا کرنے وو تو بس تھی گزارش کر مانو بایو بزرگو عشق رسول صلی اللہ علیہ وسلم چھن بدنام کرن اس کے لیے اڑ جانا ہے ٹھ حبیب یم اس دین اون نماز اس پہ فرض وہ پڑھنی ہے
مگر مش دوری تران فکری یم اہل اعتقاد بنائی بینی مجھ تمو مولویو یمو اعتقاد سے زیر زیر لوچ مسجدن کرو قبضہ اعتقاد درائی اعتقاد ون سیود اشن بعد اعتقاد اس پت پران نماز کی درائی تو کس نے بے نمازی بنائی اخ مولوی بارہ ملازم مولوی یل سو شروع اس مز آونا ساو ختم شریف اس ختم شریف چھو تی پتہ یا آتما شریف شہن اللہ پارا ختم شریف اس مز تو دہن دون من شروع اس مز لو تو پرنے شہ اللہ بڑ بڑ یل تیم اس پانن لابی بنیا نا تیم یل اس لاغان اس ختم شریف اس پارا یا شخص سید عبدالقادر جیلانی شہ اللہ وچھو کہون شہن اللہ چھو شرک ٹھیک چھو مپرین کہون شہن اللہ چھو جوید ٹھیک چھو پرین مگر یس نفر وہ یہ شرک توہ تہ پہ تمو کیا چھو معنی ہاں اس کا کیا مطلب ہے شروع اس مز آو شہن اللہ بڑی بڑی شہ اللہ دہن نفرن لابی بنون پتہ یل پران ایسا یا شیخ سید عبدالقادر شہن اللہ سہ پران استغفر اللہ استغفر اللہ استغفر اللہ پتہ کڑنس خدائن تس ٹن اس تہ مزاق کران کن سات شرارت ونان ہو امس درائے ٹن مگر نیران پزی گوس پاکن کر اس ٹن امام نک کور اک سن ورگ لائک ذلیل رسوا کرت کورک تت تو کہنے کا مطلب یہ ہے کہ آپ کو پڑھنا ہے نہیں پڑھنا ہے وہ الگ بات ہے لیکن دھوکہ دے کر دوستیاں لگا کر آپ اعتقاد میں آ کر اس طریقے سے جو ہے آپ اعتقاد پر تانہ زنی کریں گے تو اس سے ہم پر کوئی فرق نہیں پڑتا ہے.